ہتو، نو ژٕ کیٛاہ کران؟ نو عام تہٕ گام ووت نا زوٗنہِ پٮ۪ٹھ، لُکو بنٲے کم کم بٔڑۍ بٔڑۍ بنگلہٕ، بوزتھا؟ ادٕ وٕچھتن سون اکھ، یہِ چھِ آسان گرِ بِہِتھ۔ نو ڈگری تہِ کرٮ۪تھ ژےٚ حٲصِل، وۄنۍ کیٛاہ چھُکھ کران؟ نو وۄنۍ ژھانٛڈ کُنہِ جایہِ نوکری، اَڑٕ ژَٹیا۔ مول چھُے گژھان مٔزوٗرۍ کرنہِ، تُہنٛدے باپتھ چھِ سون یہِ گرٕ پکان۔ وۄنۍ ژھٲنٛڈزِ ہا کینٛہہ نوکری، ییٚمہِ سۭتۍ توتہِ یہِ گرٕ پکہِ ہا سون ہا۔ اسے ژٕ یوٗت پرنووُکھ، وۄنۍ ہٮ۪ککھ نہ ژٕ اسہِ دۄن بٲژن تہِ پٲلِتھ کِہیٖنۍ نہٕ۔ نو وۄتھ گژھ، ژےٚ بنہِ نا مٔزوٗرۍ گژھُن، کامہِ گژھُن۔ انہٕ کتہِ نوکری بہٕ؟ زہر کھٮ۪ما بہٕ؟ مےٚ وَن تہٕ ژٕ، زہر کھٮ۪ما؟ انہٕ کتہِ نوکری؟ آز نے چھنہٕ مِلٲنی۔ آزے کم کم ڈگری، MBA، BBA کٔرِتھ نفر تِمے گرِ بِہِتھ۔ تِمے دپان، اسہِ مِلہِ ہا نا وۄنۍ کُنہِ جایہِ شیخ پوسٹ، أسۍ گژھہو نا تٔتھۍ منٛز۔ انہٕ کتہِ بہٕ؟ مےٚ نے چھُنہٕ فِکرے تران موجی، بہٕ کتہِ انہٕ نوکری تہٕ بہٕ کرٕ تہٕ بہٕ پکناوَن یہِ گرٕ۔ مِلانٕے نے چھنہٕ موجی۔ وۄنۍ اگر بٲبہٕ صٲبس توتہِ آسہِ ہا کینٛہہ ڈُکھا وُکھا، پٔتۍ کِنۍ کرٕ ہا پننُے بِزنِس۔